بقرہ عید پہ۔ بقرہ عید پہ قربانی ابراہیمی سنت۔ قربانی کریں گے، دل سے کریں گے۔ قربانی کریں گے۔ بٔڈۍ ڈاڈا۔ ژےٚ کیٛازِ کٔرٕتھ مےٚ کرٛیکھ؟ خٲرٕے اوسا؟ مےٚ بولومَکھ ژٕ اَمہِ موٗجوٗب۔ عیٖد چھَنا یِنہٕ واجِنۍ، تہٕ مےٚ دوٚپ تانۍ بیٚہکھ یِمَن دۄن ترٛٮ۪ن دۄہَن الگٕے۔ آ، ٹھیٖک حظ چھُ۔ یہِ تہِ ترٛاونَے بہٕ تانۍ۔ یہِ تہِ ترٛاوُن یِمَن دۄن ترٛٮ۪ن دۄہَن۔ کیٛازِ؟ اَصٕل گژھِ۔ سیُن پَتہٕ رَلو بیٚیہِ۔ فرٛج چھُ اَسہِ ڈبل ڈور چھُنا، تَتھ منٛز واتَن سِنِس 12-15 ترٛکھ۔ آ، تے چھُ پوٚز۔ بانہٕ چھِ أنٛدرٕ کَنہِ، سنبھال پَنُن گرٕ۔ چلو، ٹھیٖک چھُ۔ نیر، نیر۔ تُلے پانہٕ، پانہٕ۔ نیر، پانَے تُل، کیٛاہ کیٛاہ لَگی، نیر اَصٕل پٲٹھۍ بیٚیہِ۔ چلو، ٹھیٖک حظ چھُ۔ آ، أمِس ؤنۍ زِ خانٛدارنہِ سَمجھٲیزٮ۪ن پانَے۔ بیٚیہِ کر ژٕ کٲم، عیٖد چھَنا پَگاہ، یِمَن ترٛٮ۪ن دۄہَن ترٛاوَتھ بہٕ ژٕ الگ۔ ژےٚ چھُیا منظوٗر؟ ژٕ کیٛازِ ترٛاوَکھ؟ بوز، بہٕ کیٛازِ ترٛاوَتھ ژٕ الگ؟ ژٕ ترٛاوَتھ بہٕ اَمہِ موٗجوٗب الگ، صُبحَس چھِ عیٖد، کیٛاہ چھےٚ؟ آ، عیٖد دۄہ چھِ یِوان گُتجہِ ناڈ۔ آ، ژٕ تُلکھ بانہٕ ہن، بیٚہکھ یَتٮ۪تھ نٮ۪بر کَنہِ وَرَنڈاہَس پٮ۪ٹھ، رَٹَکھ، دَپَکھ، بہٕ چھُس ترٛوومُت مٲلۍ الگ۔ آ، مےٚ دِیِو الگ ناٹہِ پھوٚل، ٹھیٖک چھا؟ صُبحٲے روزِ سَکرِتھ، نیر، تھاو لیٚجہِ سنبھٲلِتھ، یۄس صُبحٲے وَرَنڈاہَس پٮ۪ٹھ تُلکھ پھوٚل، نیر، نیر۔ عید، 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 عید آئی نا، عید، عید، عید۔ مایا گوٚبرا، نماز تہِ مۄکلٲو پٔرِتھ، شُکُر خۄدایَس کُن، آز دِژٕکھ اَصٕل پٲٹھۍ پَرنہٕ، توتہِ گوٚو نہٕ لاک ڈاوُنُک زیادٕ اَثر آز کِہیٖنۍ۔ وۄنۍ کر تہٕ کٲم، یہِ کَٹہٕ بَر کَڑ تَن، أمِس تھوٚومَن ذبح کٔرِتھ۔ مےٚ دوٚپ ڈیڈی، أمِس ترٛاوو سُلے ژھٕنو مال۔ بٲگرٲیِتھ۔ مےٚ دوٚپ مال تہِ ترٛاووس أتی، بَروس لون۔ مال؟ اَوَے۔ ژےٚ چھا وٕنہِ پَرے؟ نَتہٕ کَم خرچی۔ ہے ڈیڈی، وۄنۍ کَتھ چھُ یہِ مال ترٛاوٕنۍ؟ پَکو کَڑنہٕ پٔتمہِ آنٛگنہٕ منٛز، اَنکَل سٕنٛدِس آنٛگنَس منٛز۔ اَنکَل نِس آنٛگنَس منٛز۔ آ، تٔتی کَرو، تٔتی کَرو۔ پَکھ۔ ٹھیٖک حظ چھُ۔ کھیو، کھیو، لُکھ سے اکھ۔ کھیو گاسہٕ، کھیو گاسہٕ۔ کھےٚ سا۔ ڈیڈی، أنۍ تا ژےٚ مٲنٛز؟ ہے، وُنہِ چھُکھا ژٕ أمِس گاسَے کھیٛاناوان؟ دِیِو، دِیِو مٲنٛز، بہٕ سا لاگے مٲنٛز۔ دَپے وۄنۍ کَڑُن۔ ہۄتہِ لاگوس مٲنٛز۔ مٲنٛز ہا لاگوس۔ مےٚ بدلٲے پَلو تہِ، مےٚ دوٚپ اَتھ سفید قمیٖض یَزارَس ما یِن کھۄنہٕ چھَکھ۔ أمِس کر ژٕ تھپھ، کر ژٕ أمِس تھپھ۔ لگا۔ کر ژٕ أمِس تھپھ، گۄڈٕ بہٕ لاگہٕ أمِس۔ لگا سُہ مٲنٛز۔ یہِ کیٛاہ چھُ یَتھ منٛز مال ترٛاو؟ شاباش، شاباش۔ الگس، الگس۔ الگس۔ قربان جانورس گژھِ لول بَرُن، أتی چھُ یہِ قبوٗل۔ او، پٔتمٮ۪ن پٹرن دۄن تہِ مَتھ سُہ۔ مَتھ سُہ اَصٕل پٲٹھۍ، مَتھ سُہ مٲنٛز۔ شاباش۔ مٲنٛز۔ مٔژ سا؟ آ۔ مال اَنے تھا ڈیڈی ژےٚ؟ ہے، اَکہِ بٲتلہٕ اَنہِ مےٚ زٕ، اَکھ ترٛاوَکھ ژٕ، بیٛاکھ ترٛاوَکھ بہٕ پانہٕ، رَٹھ۔ آ، یہِ چھے کٔرمٕژ ڈیڈی کٲم، اَتھ چھے اَتھ قبوٗلیت۔ شاباش۔ وَلہٕ ڈیڈی، ترٛاو سُہ ژٕ مال، ترٛاو سُہ مال۔ شاباش۔ بسم اللہ۔ خبر یہِ کُس گژھان آو نہٕ وُنہِ؟ پَکان آسہِ، ووٚنمُت چھُتھس نا؟ ہے، تٔمِس ہا وَنے مےٚ راتھٕے۔ بسم اللہ الرحمن الرحیم۔ دوٚپمَس، گۄڈٕ کٔرۍ زِ سونُے یہِ۔ شاباش۔ سجان کیٛاہ چھُ مہراز؟ سجان، سجان، مہراز۔ ہے، تٔمِس پُجَس کر فون جلدی، یہِ ہے پَتہ گژھِ ژیر۔ یہِ کیٛاہ بہٕ کَرَس فون۔ السلام علیکم۔ یہِ کیٛاہ آو، ہے؟ وعلیکم کیٛاہ، ٹھیٖک پٲٹھۍ چھِو حظ؟ اَصٕل پٲٹھۍ حظ۔ اَصٕل پٲٹھۍ۔ الحمدللہ۔ ژٕ کَتہِ اوسُکھ ییٖتِس کالَس؟ بہٕ اوسُس عبدالرشیٖد، تِمَن تہِ اوس قۄربان کَرُن۔ عبدالرشیٖد۔ تٔمۍ کوٚرُس بہٕ زیادٕ مجبوٗر۔ تِمَن کوٚروا تۄہہِ؟ ہے، سَپدوس یِتھَے کٔنٮ۪تھ۔ وٕنہِ چھِ بَتہٕ تہِ کھٮ۪نَے، چاے۔ کٔژ کٔرِو تُہۍ أتھۍ پٮ۪ٹھ ذبح؟ اَسہِ حظ کٔرۍ 10-15۔ اچھا، اچھا۔ اَسہِ حظ تِژھ کٲٹھۍ 20 جان آسان۔ آ، اَتھ چھُ پٮ۪وان کالَے تھاوُن مٲلِس وٲلِس نَرٮ۪ن وَرٮ۪ن کٔرِتھ۔ مےٚ اوس نا بوٗزمُت تُہُنٛد، تَوَے ووٚن مےٚ تۄہہِ، نَتہٕ ٲسۍ اَسہِ ہمساے واریاہ ییٚتہِ۔ تٔمِس آسہِ نہٕ کِہیٖنۍ۔ اَتھ ہسا گژھِ آسُن اِنسان باصلاحیت۔ باصلاحیت۔ کیٛازِ یہِ چھُ، صحیح، صحیح، قۄربان کَرُن۔ قۄربان۔ أسۍ لاگو اَتھ قۄربانَس بَلاے۔ بَلاے، بَلاے۔ ژٕ کیٛاہ وَنان؟ پَتہٕ ہسا کَرو پاتھَس پٮ۪ٹھ، ہاں؟ پاتھ، پَکناو، پَکناو۔ اَصٕل جاے، اَصٕل جاے۔ پٔکِو، پٔکِو حظ، پٔکِو حظ، وۄستا پٔکِو۔ جو مسلمان دکھاوے سے بچا کرتے ہیں، جو خدا کے لیے قربان کیا کرتے ہیں۔ وۄستا پٔٹھراو ژٕ اَتھ۔ الحمدللہ رب العالمین۔ اچھا، بہٕ حظ نیرٕ وۄنۍ۔ خۄدایَس حوالہٕ۔ تہٕ اَسہِ ؤنۍ تو ہدیہ کیٛاہ چھُ اَسہِ دیُن اَتھ؟ ہدیہ نہ حظ چھُنہٕ بہٕ اَتھ رَٹٲنی کینٛہہ، اَتھ چھُنہٕ منٛگٕے کانٛہہ سٲنۍ۔ اچھا، وۄنۍ رَٹ ژٕ توتہِ کینٛژھا۔ نہ، نہ، بہٕ چھُس نہٕ رَٹٲنی۔ اَمہِ خٲطرٕ نہ، گژھِ نہ، آسُن۔ نہ، نہ، مےٚ کٔر نہ أمۍ بَچَن آز، آز کھوجَن مےٚ أچھ۔ پَنُن دِل ؤنی تی دِ ژٕ۔ مےٚ چھُنہٕ اَتھ پٮ۪ٹھ یہِ تھوٚومُت کینٛہہ۔ ہے، یہِ حظ گوٚو کٲفی۔ نہ، نہ، ژٕ رَٹ، ژٕ، نہ، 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 یہِ حظ گوٚو کٲفی۔ بہٕ چھُس دَپان، اَمہِ خٲطرٕ لٔگۍ تَن سون زُو۔ اچھا۔ اَمہِ خٲطرٕ چھُ سُہ زُو تہِ قۄربان۔ یِم گٔے توتہِ، یِم چھِ توتہِ 3000، زیادٕ چھُنہٕ یہِ کینٛہہ۔ اچھا۔ رٔٹِو۔ سون زُو قۄربان۔ مےٚ کھول أمۍ بَچَن کھوج مےٚ أچھ، دوٚپُن، یُتُے چھُ۔ ہے، اَہَن۔ بہٕ اوسُس تَنہٕ پَتہٕ، بیٚیہِ گٔے مےٚ چٲنۍ اَکھ کَتھ خۄش، یۄس ژےٚ ووٚنُتھ، بہٕ چھُس نہٕ رَٹان کینٛہہ، بِلکُل۔ نَتہٕ زانہٕ نہٕ بہٕ یہِ دیُن۔ بِلکُل، بِلکُل۔ نَتہٕ اوترٕ منٛجے مےٚ چاے تہِ، مےٚ دِژمَس نہٕ۔ اگر حظ مےٚ گَرِ بَچہٕ بوزَن، أمۍ چھُ یِتھ کٔنۍ روٚٹمُت، مےٚ حظ مارَن۔ کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ۔ اوترٕ مٔنٛج مےٚ أکۍ چاے اورَے۔ اچھا، اچھا۔ مےٚ دِژمَس نہٕ کینٛہہ، نَتہٕ اوس حقٲنی تٔمِس ہَتھٕے دیُن۔ مگر چٲنۍ یہِ کَتھ گٔے مےٚ خۄش۔ بِلکُل، یہِ چھُ خۄدا سٕنٛزِ وَتہِ منٛز۔ خۄداے سٕنٛزِ وَتہِ منٛز، آ۔ بِلکُل، بِلکُل۔ نیر، نیر۔ لٔٹِس گٔبِس دِژ بخشٲیِش تہٕ بہٕ حظ نیرٕ، ہاں؟ کینٛہہ نہٕ۔ اَدٕ۔ ٹاٹا، ٹاٹا، یَتھ کیٛاہ وَنان؟ کَتھ؟ یَتھ۔ آ، ژےٚ ییٚلہِ پَیی ٲس یہِ چاے اَکھ۔ ژٕ واتَکھ وُنہِ 12 ؤرۍ اور۔ اَتھ کیٛاہ وَنان؟ اَتھ وَنان شیٖشہٕ نور، اَمہِ مٔنٛزۍ وَسان آب۔ یہِ چھا کھٮ۪وان؟ ہا، اَمہِ سۭتۍ گژھان گنٛڈٕ مۄہنیو۔ کھٮ۪و، بہٕ گژھٕ گنٛڈٕ ییٚمہِ سۭتۍ، بہٕ گژھٕ گنٛڈٕ۔ آ، بوٚڑ گنٛڈٕ گژھان۔ پَتہٕ اَن أمِس چاے۔ چاے اَنا۔ أمۍ چاے کَپ۔ چاے اوٚنُکھ نا؟ أے، کیٛاہ اَنا، کیٛاہ اَنا؟ یہِ کیٛاہ أنِم چاے؟ ہے، أتھۍ پٮ۪ٹھ اوس مَلکہٕ مولَس، أتھۍ پٮ۪ٹھ کَتہِ اوس سُہ؟ یہِ کیٛاہ بَس؟ تۄہہِ کوٚرا ییٚمِس دَب؟ یہِ کیٛاہ بَس گٔے؟ ہے، مےٚ پَشہِ۔ یہِ کیٛاہ پَشہِ کیٛاہ؟ اَدٕ کیٛاہ؟ یہِ کیٛاہ بوٚڑ پیٛالہٕ اوٚنُم وۄنۍ۔ ژےٚ پھِلیٛا؟ نہ، نہ، مےٚ نہ۔ بہٕ چَمَے پانَس۔ مےٚ لٔج بۄچھِ۔ مےٚ چھُنہ پَتہٕ کھیوٚن بٲگرُن۔ اَدٕ بٲگراو ٲش کٔرِتھ۔ وۄنۍ کیٛاہ مےٚ یہِ شیٖن تھوٚو کیٛاہ ہُتھ لِفافَس منٛز؟ آ، مےٚ چھُ گُتٕلۍ نِنۍ۔ آ، آ۔ کیٛاہ کھےٚ ژوٚٹ؟ بہٕ اَنہٕ بیٚیہِ ژوٚٹ۔ Oh no! بیٚیہِ کھےٚ سورُے، سورُے کھیٚیہِ ژٕ سورُے۔ ہے، نہ، سورُے ژےٚ کیٛاہ باسہِ؟ ہے، مےٚ یہِ نہ بٔڑ اَمہِ سۭتۍ۔ ژےٚ چھُ سورُے۔ اوہ، اوہ، اوہ۔ مےٚ دِ لِفافَن منٛز نَٹ۔ ہے، یِمَن لِفافَن۔ او، رَٹھ، او، رَٹھ، او، وَلہٕ، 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 وَلہٕ۔ وَلہٕ، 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 وَلہٕ۔ یِمَن۔ مےٚ چھِ نیُن بٲگرِ۔ اوہ، اوہ، اوہ۔ ٹاٹا بَل۔ کوٚت کوٚت چھُ نیُن؟ او، سارنٕے جایَن ہمساین۔ اَنو، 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 اَنو۔ بٲگراو، لگا، لگا، یِم چھِ اَتھ منٛز ناٹہٕ۔ لگا۔ سارنٕے گژھِ واتُن۔ سارنٕے۔ یَتھ توٚبروٗس آسان۔ بہٕ چَمے چاے، ہاں؟ چےٚ چھِ چاے۔ آ، بہٕ چَمے چاے۔ ٹاٹا بَل ژٕ کَر تِمَن کَم، بہٕ چَمے چاے۔ کیٛاہ؟ بقرہ عید پہ۔ بقرہ عید پہ قربانی ابراہیمی سنت۔ زٕے پھوٚل تھوٚو مےٚ، سارنٕے دِیہِ۔ سارنٕے تھٲوۍ زٕے۔ یہِ چھُ توٚبرُک آسان۔ ژٕ وٕچھ کۭژاہ آیہِ یِم۔ ٹاٹا، یہِ بہٕ بَناوٕ یِم، ہا؟ بَر، بَر۔ بہٕ بَناوٕ یِم یَتھ۔ یَتھ کَر گنٛڈ۔ ٹاٹا، تھٲے سٲری کٔڑِتھ اَتھ منٛز۔ اَہَن۔ نِما بہٕ تیٚلہِ۔ وۄنۍ نِمہٕ چون سایکل تہِ۔ او، ژےٚ کَتہِ چھِ تَگان چلاوُن؟ بہٕ چلاو جنگتار، مےٚ چھِ تَگان جنگتار چلاوُن۔ تیٚلہِ چلٲے ژٕ ہٮ۪سانٕے۔ بہٕ چلاو ہٮ۪سانٕے۔ اَدٕ نیرا بہٕ؟ اَدٕ نیر خۄدایَس حوالہٕ، نیر۔ اَدٕ کیٛاہ بہٕ نیرٕ۔ عیٖد قۄربان آیہِ نا، وٮ۪سہٕ وَن ما درٛایہِ نا۔ کوٗتاہ گوٚبرا؟ عیٖد، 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 عیٖد آیہِ نا۔ رَٹ یِم بیٚیہِ زٕ ترٛےٚ پھٔلۍ، مےٚ اور ما پیٚیہِ۔ یِمَن کیٛاہ چھِ کَرٕنۍ؟ پَرٕ ما پیٚیہِ تہٕ یا وَتہِ ما سَمکھی کانٛہہ تہٕ تٔمِس دِیٖزِ۔ عیٖد، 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 عیٖد آیہِ۔ رَٹ یہِ نا مٔشتٕے گژھِ۔ اگر وَتہِ سَمکھیٛاو کانٛہہ، نہ، کانٛہہ گژھِ تٔمِس تہِ دِما؟ تٔمِس تہِ دِیٖزِ۔ مگر ییٚلہِ مٔشتٕے گژھِ۔ نہ، نہ۔ مگر آرام سان پٔکۍ زِ سایکلَس پٮ۪ٹھ۔ نیر چھِ، نیر چھِ، بہٕ پَکہٕ آرام سان۔ آ۔ عیٖد، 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 عیٖد آیہِ نا۔ عیٖد، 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 عیٖد آیہِ نا۔ Oh no! ٹھیٖک پٲٹھۍ ہا؟ آ، ٹھیٖکٕے۔ اچھا۔ اَسہِ چھُ شیٖن پھوٚل۔ وَلہٕ چاے چَمو۔ بَس، یہِ اوس وَلہٕ۔ اَسہِ اوس یہِ قۄربان کَٹھ۔ اچھا۔ یہِ چھُ تۄہے۔ عیٖد قۄربان آیہِ نا، وٮ۪سہٕ وَن ما درٛایہِ نا۔ اوہو، کَم کَرٕ بہٕ بَلاے شاور۔ ڈیڈی، ڈیڈی۔ آ۔ تیار دِتا بیٚیہِ بہٕ مۄکلاوٕ یَپٲرۍ یہِ فِکرِ بہٕ۔ پیٚٹھمِس مالَس بٲگروو تھا آ، ژےٚ؟ تِمَن آ مۄکلوو مےٚ۔ بیٚیہِ کَڑ تھَکھ، کَڑ تھَکھ، مانَے بیٛاکھ۔ خۄدایا۔ کَم گرم چھےٚ۔ ڈیڈی، ییٖتیٛاہ جلدی پَتہٕ ژیر ہا گوٚو، مےٚ آسہِ پَتہٕ پِکنِک گژھُن دوستَن سۭتۍ۔ اے، کیٛاہ آسان؟ رَس سا۔ یَتھ منٛز تھٲیِو مےٚ پھٔلۍ۔ یِمَے بٲگرٲوزِ، ہاں؟ یِم۔ آ، یہِ کیٛاہ، یِم لۄکٕٹۍ پھٔلۍ تہٕ یہِ دیٖزِ ییٚمِس غفار صٲبَس۔ یہِ چھُنا مےٚ دوس۔ ژےٚ چھا یَتَس تہِ کٔرمٕژ زٕ نظرٕ، ڈیڈی؟ ہے، اَہَن، یہِ ہا چھُے گُناہ وَللہ۔ تٔمِس گژھِ باسُن۔ تٔمِس گژھِ باسُن، وَہاب صٲبَن چھُ کیٛاہ تام قۄربان کوٚرمُت۔ رَٹھ۔ ہے، وَلہٕ، ییٚلہِ ژےٚ وۄنۍ مُنٲسِب باسہِ۔ باقیَن۔ ژےٚ پَزی نہٕ راے کَرٕنۍ۔ راے نہ چھَنہٕ یہِ، یَتھ چھُ عزت آسان تُلُن۔ یَتھ چھُ آسان ہیُوُے کَرُن سارنٕے غریٖبَن تہِ۔ عزت آسان، نیر۔ وَلہٕ، یہِ چٲنۍ مرضی۔ نیر، نیر، بٲگراو ژھۄپہٕ کوٚر۔ جلدی ییٖزِ۔ أمِس ڈیڈیَس کُس سَمجھاوِ وۄنۍ؟ قۄربانَس نہ چھُنہٕ آسان دِکھاو کَرُن کینٛہہ، چاہے سُہ غریٖب ٲسۍتَن یا أمیٖر، چھےٚ ہِشی نظر کَرٕنۍ۔ مٔمی، مٔمی، اَسہِ چھُنا ماز اَنُن؟ وۄنۍ ووٚنمَے زُو اَنُن ہا اوس۔ دوٚپمَے ہا، ژےٚ کیٛازِ اوٚنُتھ نہٕ ماز؟ رۄپیَس 200 ٲسِم چَندَس، تَتھ ہے أنِم گَرٕ خٲطرٕ مصالہٕ چیٖز۔ وۄنۍ ہے چھَنہٕ کانٛہہ ٹٮ۪نشَن، اَز ہے چھِ عیٖد، اَز ہے واتہِ ناٹہٕ واتَن اَسہِ۔ تہٕ خاص کر ہے چھِ اَسہِ ییٚتی ہمسایَس وَہاب صٲبَس، اَسہِ ہے واتہِ یِہُنٛد ناٹہِ پھوٚل اَصٕل پَہنَتھ۔ وَہاب صٲبَس تہِ چھا؟ اَہَن، أمِس تہِ چھُ وَہاب صٲبَس۔ سُہ نہ اوس نہٕ زٕہٕنۍ کَران قۄربان۔ نہ، یہِ ہسا چھُس اوٚنمُت کیٛاہ تامَتھ۔ سُہ سوزِ ہا اَسہِ؟ آ، ضروٗر، ہمسایہِ چھُس، ییٚلہِ نہٕ اَسہِ سوزِ، تیٚلہِ کَس سوزِ؟ ٹھیٖک حظ چھُ۔ اَدے کورِ ووٚنمَے زُو، اَز ہے تٔمِس بہٕ چھُس بہٕ یَڈ بٔرِتھ ناٹہٕ۔ وۄنۍ کَتہِ گِنٛدنہِ؟ وۄنۍ کَتہِ ژٕ گِنٛدنہِ؟ گۄڈٕنیُک پھوٚل نِمَے بہٕ، مےٚ باسان رحیٖم چھُ نیُن۔ آ۔ کیٛاہ أسۍ تہِ گُنجٲیِش آسہِ، أسۍ تہِ کَرو نا قۄربان، ثواب اوس۔ نہ، کینٛہہ نہ چھُنہٕ، یِہُس نہ چھَنہٕ گُنجٲیِش کینٛہہ، اِنشاءاللہ برٛونٛہہ کُن کَرو أسۍ ضروٗر قۄربان۔ رحیٖم چچا۔ رحیٖم چچو۔ ہو۔ ییٚتہِ چھا کانٛہہ تام؟ یوٗرۍ نیٖرِو، قۄربان ماز ہٮ۪تھ چھُس۔ کُس تام آو، بہٕ دِمے نظر، یہِ کُس چھُ۔ جلدی، جلدی۔ السلام علیکم۔ وعلیکم السلام۔ تُہۍ چھِو حظ ٹھیٖک؟ آ، اَصٕل پٲٹھۍ۔ ژٕ کَر ٹھیٖک؟ بَس حظ، شُکُر خۄدایَس کُن۔ وہاب صٲب اوسا ٹھیٖک؟ شُکُر، شُکُر۔ یہِ حظ اوس اَسہِ قۄربان تہٕ ناٹہِ پھوٚل آسہِ۔ اچھا، اَدٕ حظ، بہٕ حظ نیرو۔ وَلہٕ گوٚبرا، چےٚ چاے کَپا گۄڈٕ۔ بَس حظ، شُکریہ۔ اَدٕ حظ، السلام علیکم۔ اَسہِ تھایہِ کُنہِ منٛز یہِ، اَسہِ سوٗز مےٚ وہاب صٲبَن یہِ۔ ژےٚ یَتھ منٛز ناٹہِ پھوٚلُے کِنہٕ یہِ چھُ کوتَر ٹھوٗل؟ مےٚ نہ ٲس نہٕ راے وہاب صٲب سوزِ اَسہِ یُتھُے کوتَر ٹھوٗل، اَسہِ یوت ناٹہِ پھوٚل۔ وۄنۍ اُکُن نہ ٲسۍ زِ سَنان، یہِ چھُ آسان تبرُک۔ یہِ بوٚڑ آسہِ یا لۄکُٹ، یَتھ چھِ آسان قدٕر کَرٕنۍ۔ چلو، وۄنۍ کَرُس قدرٕے۔ وۄنۍ تھاو یہِ اَندرٕ۔ آ، کَرو ٹھیٖک۔ سایکل چلاونہٕ چھِ تھوٚکُس بہٕ۔ ییٚتہِ چھا کانٛہہ؟ او نو! السلام علیکم۔ وعلیکم السلام۔ تِم کَتہِ؟ تِم چھِ أنٛدرٕ کَنہِ۔ کیٛاہ دٔلیٖل؟ سِنۍ پھوٚل اوس یِمن۔ وَلہٕ بہٕ دِمَکھ پانَے، وَلہٕ چاے چَمو۔ بَس۔ وَلہٕ جوٗس دَم چَتھ توتہِ۔ نہ، نہ۔ یہِ دِیہِ مٔمی اَتھِ، ہاں؟ کینٛہہ چھُنہٕ پَرواے۔ وَلہٕ نَے کنجوٗس آسہِ ہے، بستہٕ کَتہِ وَسہِ ہے مےٚ تاپَس منٛز ماز بٲگراوان بٲگراوان۔ اَتہِ چھِیا کانٛہہ؟ گۄڈٕ چھا ژےٚ ترٛاوُن؟ ہے، رَٹ سا، ییٚتٮ۪تھ چھِ یِمَے ٲلوٕ تہِ نیران الگ۔ ژےٚ ووٚن ڈاے وُہُر تہِ چھُکھ نہٕ، ژٕ چھُکھ الگ درٛامُت۔ اَتہِ چھُ سا کانٛہہ؟ اَہَن سا، کُس سا چھُو؟ ڈیٹ کیٛاہ ترٛاو؟ ژٕ وَن تہٕ مےٚ اَکھ کَتھ، ییٚتہِ کیٛاہ؟ 10 گَرٕ، ییٚتہِ کُس گَرٕ چھُ؟ أسۍ حظ چھِ ترٛے گَرٕ ییٚتہِ۔ ترٛےٚ گَرٕ چھِوا؟ اَندَر اَژھ اَندَر۔ أمِس ترٛووتھا؟ مےٚ دِژ بوٚڑ۔ بوٚڑ۔ رَٹ سا، بوٚڑُے چھی۔ ژٕ وَن سا مےٚ اَکھ کَتھا، یہِ تہِ الگ، ژٕ تہِ الگ، گَرٕ چھُے، چوٗلہٕ چھُے اَکُے۔ مےٚ وَنان سۄنہٕ گازرِ، کیٛاہ چھِ وَنان؟ سۄنہٕ گازرِ۔ ژٕ وَن تہٕ مےٚ۔ چھُس نہٕ بہٕ مانان، ژٕ ترٛاو زٕ پھٔلۍ۔ ہے، نہ سا، مےٚ اوس شک، ییٚتہِ چھُ اَکُے پھوٚل دیُن، کیٛاہ سا چھُکھ ژٕ کران؟ ترٛاو زٕ پھٔلۍ کِنہٕ کِہیٖنۍ نہٕ؟ نہ سا، مےٚ سا چھُ ہُتہِ حِساب اَکھ، کیٛاہ سا چھُکھ ژٕ یارٕ کران؟ زٕ پھٔلۍ ترٛاوَکھ نا۔ ژٕ وَن تہٕ مےٚ گۄڈٕ اَکھ کَتھ۔ ژےٚ ووٚنُے نا زٕ پھٔلۍ۔ ژٕ وَن تہٕ مےٚ گۄڈٕ اَکھ کَتھ گۄڈٕ۔ اگر تُہۍ اوترٕ پاور بجلی بیٚیہِ وِزِ ٲسِو اَکُے گَرٕ، وٕنکیٚنَس کَپٲرۍ ترٛےٚ چھِ ٹھوٗلسٕے منٛز، یہِ تہِ چھُ درٛامُت الگ۔ او، سۄنہٕ گازرِ سۭتۍ نہ کٕہٕنۍ بَنان یِتھ پٲٹھۍ کَتھ کَرنَس۔ نیر، نیر ژَل۔ نیر سا، ہے۔ نیر ژَل۔ منٛدچھان چھُنہٕ ژےٚ یارٕ۔ کھٔسِو، کھٔسِو۔ السلام علیکم۔ وعلیکم السلام۔ تُہۍ گٔژھِو قۄربان۔ اَصٕل۔ تُہۍ واتِو یُس سَمکھِ تٔمِس تہِ دیٖزِ۔ چلو ٹھیٖک۔ اَتہِ کَتھ چھُ؟ بہٕ تھاوٕ ہے ژٕ کیٛاہ بٲگراوان؟ بَس۔ یہِ چھُے ناٹہٕ۔ قۄربان چھُم۔ ژےٚ گژھِ اَکھ پھوٚل؟ اَکھ پھوٚل۔ کیٛاہ کَٹہٕ سیُن کِنہٕ بَڑٕ ماز پھوٚل؟ کَٹہٕ سیُن۔ اَتھ چھِ مَزٕ، آ۔ نیر رَن۔ اَتھ چھِ یہِ مَزٕ۔ عیٖد قۄربان آیہِ نا، ویٚسہٕ وَنان درٛایہِ نا، شُکرانہٕ کَرو سٲری، کَرو شادیانہ۔ السلام علیکم۔ وعلیکم السلام۔ تُہۍ چھِو حظ ٹھیٖک؟ شُکُر تہٕ ثنا۔ رٔٹِو حظ۔ یہِ چھا قۄربان سٕنٛدۍ پھوٚل؟ اہن حظ۔ اچھا، یہِ چھُ ژٕ کٕہُنٛد لٔڑکہٕ؟ بہٕ حظ گوس وہاب صٲبُن نیٚچوٗ۔ اچھا، اچھا، میٲنِس یارٕ سُنٛد؟ اہن حظ۔ اچھا، اچھا، نہ واقعی چھُ تۄہہِ قۄربان کوٚرمُت۔ پَکھ، أسۍ کھٮ۪مو بَتہٕ۔ نہ حظ، نہ، بہٕ ترٛاوٕ وَلہٕ گژھٮ۪م ژیر۔ نہ، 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 نہ۔ پَکھ، بہٕ کَتہِ ترٛاوَکھ ژٕ؟ بیٚکہِ ساتہٕ آسہِ۔ ہے، نہ، نہ۔ وٕنکٮ۪س چھُ بیٚکِس جایہِ تہِ گژھُن، مےٚ گژھِ پَتہٕ ژیر، بیٚکہِ ساتہٕ کھٮ۪مو بَتہٕ۔ ہے، مےٚ روزِ وہاب صٲبٕنۍ گاو۔ نہ حظ، بیٚکہِ ساتہٕ نہ، کھٮ۪مو۔ پَکھ وَ۔ بَس حظ، شُکریہ۔ اچھا، نیر خۄدایَس حوالہٕ۔ دوستو، السلام علیکم۔ اُمید چھم تُہۍ ٲسِو بصحت و سلامت۔ اَز گوٚو تۄہہِ سۭتۍ واریاہ کٲلۍ مُلاقات۔ عمر صٲبَس اوس کیٛاہ تام وَنُن۔ دوستو، اَسہِ پَزِ نہٕ عیٖذ پٮ۪ٹھ دِکھاوا کَرُن کینٛہہ، بیٚیہِ پَزِ اَسہِ غریٖبَن ہُنٛد خاص خیال تھاوُن۔ کِنہٕ سا سجاد صٲب؟ بِلکُل۔ بے شک، بیٚیہِ پَزِ سارنٕے اَکٕے نظر کَرٕنۍ۔ دوستو، باقٕے اگر تۄہہِ أزیُک ویٖڈیو پَسنٛد آو، ویٖڈیو چھُ لایِک تہٕ شِیر کَرٕنۍ۔ بیٚیہِ چھےٚ سٲنۍ چینل سبسکرایب کَرٕنۍ۔ بیٚیہِ چھُ سارنٕے دوستَن سانہِ طرفہٕ عیٖد مُبارک۔ وۄستادن چھُنہ اَتھ ووٚنمُت۔ کیٛاہ؟ شیٚٹھِ ییٚلہِ وٲژٕم آسُن درمٲلی، اَکُے کَٹھے اوسُم، ساے کھیوٚو پٲلی۔ زنانے میانے شرارت چھِ جٲری، اَکُے کَٹھے اوسُم، ساے کھیوٚو پٲلی۔